اگرے روزٕ تھٲوِتھ تہِ چھُ پننِس مٲلِس ماجہِ ہُنٛد نافرمان، دَپُن گژھِ کہِ أمِس چھُنہٕ روحی ماہِ رمضان سمجھ آمُت، مقصد یہِ ماہِ رمضان چھُنہٕ أمِس حٲصِل گوٚمُت کینٛہہ۔ ییٚتہِ اللہ تعالیٰ پننہِ عبادتُک حُکُم چھُ دِوان، تَتہِ چھُ اللہ تعالیٰ یہِ تہِ حُکُم دِوان، "وللوالدین احسان۔" مُسلمان چھُ آسان، یہِ چھُ روزدار تہِ روزان، یہِ چھُ مولوی صٲبس دعوت تہِ کران، یہِ چھُ نیاز تہِ کران، یہِ چھُ صدقہٕ خٲرات تہِ کران، مگر قرض دارس نہٕ قرض دِوان۔ چانہِ خٲرات کرنہٕ سۭتۍ وَسہِ نہٕ قرض ژےٚ نکھٕ۔ ماہِ مُبارکُک رٮ۪تھ چھُ چلان اور ماہِ رمضان چھُ تمام رٮ۪تو اندر افضل تریٖن رٮ۪تھ۔ یعنی یِم تہِ اسلٲمی کیلنڈرٕکۍ رٮ۪تھ چھِ، تِمن منٛز چھُ ماہِ رمضانس ساروٕے کھۄتہٕ زیادٕ فضیلت حٲصِل، بلکہِ یہِ چھُ افضل تریٖن رٮ۪تھ۔ اتھ منٛز چھُ اللہ تعالیٰ بندن خٲطرٕ تِم اسباب مہیا کران، ییٚمہِ ذٔریعہٕ تِم نارِ جہنم نِش بچن۔ تِم سٲلِم ذرایع چھُ اللہ تعالیٰ یتھ منٛز پیش کران۔ غرض و غٲرت چھُ اکوے کہِ اکھ مُسلمان گوٚژھ نارِ جہنم نِش بچُن۔ "ومن زحزح عن النار وادخل الجنة فقد فاز فوز۔" یُس جہنم یہِ نار نِش بچو، پتہٕ گوٚو جنتس اندر دٲخل۔ اللہ تعالیٰ دپان کہِ تٔمۍ لٔب کامیٲبی۔ مگر ماہِ رمضان چھِ أسۍ وٕچھان، روزٕ چھِ اتھ منٛز عظیٖم عبادت، یِم چھِ عظیٖم تریٖن عبادت۔ مگر اتھ ماہِ رمضانس، یہِ ماہِ رمضان دِیہِ اَسہِ تیٚلہِ فٲیدٕ، ییٚلہِ أسۍ ماہِ رمضانُک یہِ کورس پوٗرٕ پٲٹھۍ کرو۔ دُنیٲیی طور پر تہِ چھِ أسۍ وٕچھان، ییٚلہِ اَمیُک روٗل أسۍ فالو کرو، ییٚلہِ اَمِکۍ ماہِ رمضانٕکۍ روٗل اینڈ ریگولیشن أسۍ فالو کرو، اگر أسۍ ماہِ رمضانس اندر پوٗرٕ تربیتی کورس کرو کینٛہہ، یہِ ماہِ رمضان دِیہِ نہٕ اَسہِ تیٚلہِ کانٛہہ فٲیدٕ کِہیٖنۍ۔ یِتھ پٲٹھۍ أسۍ دُنیاہس منٛز تہِ وٕچھان چھِ، دُنیاہس منٛز تہِ ییٚلہِ اَسہِ کانٛہہ ڈگری چھِ آسان حٲصِل کرٕنۍ، أسۍ چھِ کورس پوٗرٕ پٲٹھۍ کران۔ سُہ 3 ؤرین ہُنٛد کورس آسہِ، سُہ 6 ؤرین ہُنٛد آسہِ، سُہ پروسیجر کیٛاہ آسہِ تَتھ۔ یِتھَے پٲٹھۍ چھُ ماہِ مُبارک۔ یہِ ماہِ مُبارک چھُ، یہِ چھُ پوٗرٕ اَسہِ یِم قونوٗن اَمِکۍ چھِ، یِم اَمِکۍ مقٲصد چھِ، تِم چھِ پوٗرٕ حٲصِل کَرٕنۍ۔ ماہِ رمضانُک مقصد چھُ کیٛاہ؟ ماہِ رمضان یہِ اَسہِ وَنان چھُ، یہِ اَسہِ کَرنُک حُکُم چھُ کَران، تہِ چھُ کَرُن۔ ییٚمہِ نِش ماہِ رمضان اَسہِ رُکاوان چھُ، سُہ چھُ رُکنُک کوٗشِش کَرٕنۍ۔ تیٚلہِ دَپو أسۍ ماہِ رمضانُک یُس یہِ مقصد چھُ، سُہ گوٚو اَسہِ حٲصِل۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، أسۍ چھِ گَرَن اندر اے سی لاگان۔ اے سی ییٚلہِ أسۍ لاگان چھِ، اَمیُک غرض غٲرت چھُ آسان، اگرے گرمی چھِ، اَسہِ میلہِ ٹھنڈی، اگرے ٹھنڈی چھِ تہٕ تیٚلہِ میلہِ اَسہِ گرمی۔ مگر اگرے تُہۍ اَتھ کمرس منٛز یہِ اے سی لٲگِو، پتہٕ اگرے تُہۍ اَکٲے دٲر تہِ ترٛٲیِو یَلہٕ، یہِ اے سی دِیہِ نہٕ پنٕنۍ کٲم کِہیٖنۍ، مقصد گژھِ نہٕ حٲصِل کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ ماہِ مُبارک، اگرچہِ أسۍ روزدار آسو، مگر أسۍ آسو غٲبت کران، یہِ ماہِ رمضان دِیہِ نہٕ اَسہِ فٲیدٕ کِہیٖنۍ۔ یِتھ پٲٹھۍ اے سی چھِ أسۍ زیادٕ چھِنہٕ ترٛاوان دروازٕ یَلہٕ کینٛہہ، دٲر اَکھ چھِ ترٛاوان لۄکٕٹ یَلہٕ، مگر اے سی چھُنہٕ اَسہِ فٲیدٕ دِوان۔ یِتھَے پٲٹھۍ چھُ ماہِ مُبارک، أسۍ آسو ماہِ مُبارکَس اندر روزدار روٗزِتھ، مگر أسۍ آسو کٲنٛسہِ ہُنٛد حق کھٮ۪وان، یہِ ماہِ رمضان دِیہِ نہٕ اَسہِ فٲیدٕ کِہیٖنۍ۔ أسۍ آسو ماہِ مُبارکَس اندر روزدار، مگر ہمسایَس آسو آزار واتناوان، یہِ ماہِ رمضان دِیہِ نہٕ اَسہِ فٲیدٕ۔ گوٚو ماہِ رمضانَس اندر یہِ چھُ مُکمل اکھ نظام۔ ماہِ رمضان چھُنہٕ یُتُے یوت کینٛہہ دۄہَس فاقے روزُن یا تریشہِ ہوٚت روزُن، نہ، بلکہِ ماہِ رمضان چھُ اَسہِ روحٲنی، اخلٲقی، معاشرتی تربیتُک مُکمل اکھ نظام۔ اور اَمِکۍ ماہِ رمضانَس منٛز چھِ اَسہِ کَرٕنۍ فرٲیض، یِم چھِ اَسہِ اللہ تعالیٰ ہَن حُکُم کٔرمٕتۍ، تِم چھِ اَسہِ کَرٕنۍ۔ ییٚمہِ نِش اللہ تعالیٰ ہَن بچنُک چھُ حُکُم کوٚرمُت، تِم چھِ بچنٕچ کَرٕنۍ کوٗشِش۔ ماہِ رمضان چھُنہٕ خٲلی بدنی عبادت کینٛہہ، ییٚتہِ أسۍ اللہ تعالیٰ سٕنٛدۍ حقوٗق چھِ ادا کران، تَتہِ چھِ بنٛدن ہٕنٛدۍ حقوٗق تہِ ادا کَرٕنۍ۔ ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدۍ حقوٗق کرو، تیٚلہِ چھِ ماہِ رمضانَس اندر یِم حقوٗق اللہ چھِ، حقوٗق العباد چھِ، تِم چھِ ادا کرٕنۍ کوٗشِش کَرٕنۍ۔ اگرے کانٛہہ شخص چھُ یَتھ منٛز ماہِ رمضانَس اندر روزدر روزان، مگر بنٛدن ہٕنٛدۍ حقوٗق چھِ پامال کران، تیٚلہِ دَپو أمِس، أمِس چھُنہٕ ماہِ رمضانُک مقصد سمجھ آمُت، روحی ماہِ رمضان چھُنہٕ أمِس سمجھ آمُت کینٛہہ۔ اگرے یہِ ماہِ رمضانَس اندر تہِ چھُنہٕ ظُلمہٕ نِش رُکان کینٛہہ، اگرے یہِ ماہِ رمضانَس اندر تہِ چھُ بیٚکہِ سُنٛد مال کھٮ۪وان، مقصد یہِ ماہِ رمضان چھُنہٕ أمِس سمجھ آمُت۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، "من لم يدع قول الزور والعمل به فليس لله حاجة أن يدع طعامه وشرابه۔" فرمووُکھ، یُس ماہِ رمضانَس اندر تہِ اَپُز وَنُن ترٛایہِ نہٕ کینٛہہ، ڈاکہٕ زٔنی ترٛایہِ نہٕ کینٛہہ، عٲبت غٲبت ترٛایہِ نہٕ کینٛہہ، بیٚکہِ سٕنٛدِ حقس پٮ۪ٹھ ڈاکہٕ ترٛاونٕچ کوٗشِش کرِ نہٕ کینٛہہ، یُس ماہِ رمضانس منٛز تہِ اَپُز وَنہِ، یُس ماہِ رمضانس منٛز تہِ رِشوت رَٹہِ، یُس ماہِ رمضانس اندر تہِ لٮ۪کہٕ کَڑِ، فرمووُکھ، اللہ تعالیٰ چھُنہٕ کانٛہہ حاجت۔ یہِ ترٛٲوتن پنُن کھٮ۪ن چٮ۪ن، خۄدایس چھُنہٕ یِژھ روزن ہٕنٛز حاجت کینٛہہ۔ یِم روزٕ چھُنہٕ اللہ تعالیٰ یژھان کِہیٖنۍ۔ اگرچہِ أمِس چھُ پوٗرٕ روٗل اَتھ منٛز ریگوٗلر، أمِس چھُ پنُن پان پوٗرٕ بچاوُن، تیٚلہِ دَپو أمِس مقصد یہِ ماہِ رمضان گوٚو أمِس حٲصِل۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلم صحابن اکہِ لٹہِ سوال، فرمووکھ، "اتدرون ما المفلس؟" صحابو، تُہۍ ؤنِو مےٚ مُفلِس کُس چھُ؟ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تہِ ٲسۍ اِنسانٕے۔ دوٚپُکھ، أسۍ وَنو مُفلِس تٔمِس، ییٚمِس نہٕ مال آسہِ ییٚمِس نہٕ دھن دولت آسہِ کینٛہہ، ییٚمِس نہٕ پراپرٹی آسہِ کینٛہہ، ییٚمِس نہٕ بینک بیلنس آسہِ کینٛہہ، ییٚمِس نہٕ اثر و رسوخ آسہِ کینٛہہ، ییٚمِس نہٕ مال تہٕ جایداد آسہِ کینٛہہ، ییٚمِس نہٕ زٔمیٖن آسہِ کینٛہہ، یِہوٚے حظ گوٚو مُفلِس۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، نہ، یہِ گوٚو دُنیٲیی مُفلِس۔ میانہِ اُمتُک مُفلِس آسہِ سُہ اِنسان یُس قیامتٕکۍ دۄہ یِیہِ، أمۍ آسن روزٕ تہِ بَرِمَژ، أمۍ آسن حج تہِ کٔرمٕتۍ، أمۍ آسن عمرہ تہِ کٔرمٕتۍ، أمۍ آسہِ صدقہٕ خٲرات تہِ کوٚرمُت، أمۍ آسن نیاز تہِ کٔرمٕتۍ، أمۍ آسہِ مسجد چندٕ تہِ دیُتمُت، مگر ییٚلہِ یہِ قیامتٕکۍ دۄہ یِیہِ، أمۍ آسن کٲنٛسہِ لٮ۪کہٕ کجمَژ، کٲنٛسہِ الزام لگومُت، کٲنٛسہِ ہٕنٛز پراپرٹی ڈاکہٕ مورمُت، کٲنٛسہِ ہُٹہِ مُٹے الزامہ لگومُت۔ فرمووُکھ، ییٚلہِ یہِ قیامتٕکۍ دۄہ یِیہِ، قیامتس منٛز ییٚلہِ اللہ تعالیٰ حساب ہیٚیہِ، تتہِ ما چلہِ کرنسی یہِ پونٛسہٕ؟ تتہِ ڈالر تہٕ نہ چلن تتہِ ریال۔ تتہِ آسہِ کرنسی اکٕے، سۄ آسہِ عمل۔ فرمووُکھ، ییٚلہِ یہِ قیامتٕکۍ دۄہ یِیہِ، أمِس یِن یِم قرض دار، ییٚمِس لیکھ ٲسٕن کٔڑمٕژ، ییٚمِس ووہ ووہ ٲسٕن کٔرمٕژ، ییٚمِس پٮ۪ٹھ الزام اوسُن لگومُت، ییٚمہِ سٕنٛز پراپرٹی ٲسٕن کھیٚمٕژ، ییٚمہِ سُنٛد حق اوسُن کھیوٚمُت، یِم یِنس، دوٚپُس، وَلہٕ سا حساب کر برابر۔ آز کُس چھُ؟ آز چھُ قیامتُک دۄہ۔ آز چھُ یوم الفصل، فرق کرنُک حقس تہٕ بٲطلس درمیان۔ یِم کرن مقدمہٕ درٕج، باری تعالیٰ سون حساب کٔرِو برابر۔ أمۍ چھُ سون حق دُنیاہس منٛز نیومُت۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمووُکھ، امہِ پتہٕ حظ دی اللہ تعالیٰ حُکُم، أمۍ سٕنٛز یِم عملہٕ چھِ، یِم دِیِو ہُمن قرض دارن، ییٚمۍ سُنٛد أمۍ حق چھُ کھیوٚمُت، ییٚمِس أمۍ بہتان اوس لوگمُت، ییٚمِس لیکھ ٲسٕن کٔڑمٕژ، ییٚمِس ہمسایس أمۍ ستومُت اوس۔ فرمووُکھ، یِم عملہٕ دِیِو أمۍ سٕے۔ یوٚتَس تامَتھ چھُ یِوان کہِ أمۍ سٕنٛز عملہٕ گژھن سالم ختم، مگر وٕنہِ چھِ قرض دار یِتھَے پٲٹھۍ۔ وٕنہِ گوٚو نہٕ ساروِیَن قرض ادا کینٛہہ۔ اَمہِ پَتہٕ اوس یہِ حُکُم دِنہٕ، وۄنۍ یِہِنٛدۍ یِم گۄناہ چھِ، تِم چھِنہٕ أمۍ سٕنٛدِس کَلَس پٮ۪ٹھ دٲرِتھ۔ اور فرمووُکھ، یہِ آسہِ روزدار، یہِ آسہِ حج کٔرِتھ، یہِ آسہِ زکوٰۃ دِتھ، یہِ آسہِ صدقہٕ خٲرات کٔرِتھ، یہِ آسہِ عمرہ کٔرِتھ، یِم سٲلِم عملہٕ ہٮ۪تھ گژھِ یہِ کَتھ منٛز؟ جہنمَس اندر۔ اسلام چھُنہٕ، یہِ چھُنہٕ تھیوری کینٛہہ، اسلام چھُ پریکٹیکل اکھ دیٖن۔ فرمووُکھ، ییٖژاہ عملہٕ کٔرِتھ تہِ گژھِ یہِ کَتھ منٛز؟ جہنمس اندر۔ گوٚو مقصد یہِ ماہِ رمضان۔ ماہِ رمضانس منٛز چھِ أسۍ وٕچھان، اکھ مُسلمان چھُ روزدر تہِ آسان یتھ رٮ۪تس اندر۔ ییٚلہِ یہِ ماہِ رمضانس اندر روزدر چھُ روزان، یہِ چھُ تلاوت تہِ کران، مگر زکوٰۃ چھُنہٕ دِوان۔ گوٚو أمِس چھُنہٕ مقصد یہِ ماہِ رمضان سمجھ آمُت کِہیٖنۍ۔ ییٚلہِ یہِ حقوق اللہ چھُ ادا کران، روزٕ چھُ یہِ تھاوان، مگر تتہِ چھُ حقوق العباد تہِ۔ یِتھ پٲٹھۍ ماہِ رمضان چھُ، روزٕ تہِ چھُ فرض، زکوٰۃ تہِ کیٛاہ چھُ؟ یہِ تہِ چھُ فرض۔ ییٚلہِ أمۍ اتھ منٛز وۄنۍ فرق کٔر، أمۍ دِژ نہٕ زکوٰۃ یتھ منٛز کِہیٖنۍ، أمِس چھُنہٕ روحی ماہِ رمضان سمجھ آمُت کِہیٖنۍ۔ یہِ چھُ اسلامُک رُکُن ترٛاوان۔ قرآنس منٛز ییٚتٮ۪ن تہِ اللہ تعالیٰ چھُ فرماوان، "اقیموا الصلاۃ"، تتہِ چھُ ونان، "وآتوا الزکوٰۃ"۔ ییٚلہِ تہِ نٮ۪مازِ ہُنٛد حُکُم، تتہِ ونان، "زکوٰۃ دِیِو"۔ ییٚلہِ تہِ ماہِ رمضانُک حُکُم، تتہِ تہِ زکوٰۃ ہُنٛد حُکُم۔ صحیح بخاریَس اندر چھُ حدیث مبارک، دوٚیمِس جلدس اندر، کتاب الزکاتس اندر چھُ حدیث مبارک۔ ییٚمہِ ساتہٕ پیغمبر کریم صلی اللہ علیہ وسلم انتقال کوٚر، تَمہِ پتہٕ حظ بنیو خلیفہٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ مگر ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس دورس منٛز ووت اکھ فتنہٕ۔ سُہ فتنہٕ ووت مرتدن ہُنٛد فتنہٕ، کہِ اسلام نِش پھیرے واریاہ قبائل۔ بیٛاکھ فتنہٕ ووت مانعینِ زکوٰۃ، تِم ٲسۍ وَنان، "زکوٰۃ دِمو نہٕ أسۍ کینٛہہ، نٮ۪ماز پَرو، روزٕ تھاوو، حج دِمو، بقایا چیٖز کَرو أسۍ، مگر زکوٰۃ دِمو نہٕ، یہِ چھُ مال اَسہِ پَنُن، أسۍ کیٛاہ چھِ، یہِ کیٛاہ ظُلما گوٚو کَرُن؟" اَمہِ پَتہٕ چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہَس نِش یِوان عمر بن خطاب، دَپان چھُس، "خلیفہٕ امیر المومنین، وٕنکیٚس چھُ واریاہ فتنہٕ، اَکہِ سایڈٕ چھُ روٗم اَسہِ پٮ۪ٹھ حملہٕ کرنہٕ خٲطرٕ تیار، بیٚکہِ سایڈٕ چھِ مرتدیٖن، مگر یِمن سۭتۍ کِتھ پٲٹھۍ کَرَکھ ژٕ جہاد؟ یِم أسۍ وَنان چھِ أسۍ دِمو نہٕ زکوٰۃ کِہیٖنۍ، حالانکہ یِم چھِ لا الہ الا اللہ پَران، یِمن سۭتۍ کِتھ پٲٹھۍ کَرو جنگ؟" ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُس فرمان عمر بن خطابس، دَپان چھُس، "بوز ژٕ، یُس شخص نٮ۪مازِ تہٕ زکوٰۃ درمیان فرق کرِ، ڈِفرنس کرِ، بہٕ ہسا لڑٕ تٔمِس سۭتۍ توٚتس تامتھ یوٚتس تامتھ مےٚ جان چھُ۔" اور پتہٕ فرمونس، اگر أسۍ یِم رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ وقتہٕ سُہ جانور أسۍ زکٲژ منٛز دِمو، یوٚتس تامتھ سۄ رز تہِ دِنہٕ کِہیٖنۍ، توٚتس تامتھ لڑٕ بہٕ یِمن سۭتۍ۔ حضرت عمر رضی اللہ تعالیٰ عنہ فرمان، دپان، امہِ ساتہٕ توٚر مےٚ فکرِ، حق کِتھ پٲٹھۍ کوٚر واضح اللہ تعالیٰ ہن ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس سیٖنس منٛز۔ بیٚیہِ ہسا توٚر مےٚ یہِ تہِ فکرِ، ابو بکر صدیق چھُ ابو بکر صدیقٕے، أمۍ سٕنٛدِس جُرأتس سلام۔ مگر ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُس فرمان، یُس فرق کرِ کتھ؟ نٮ۪مازِ تہٕ زکوٰۃ درمیان۔ ییٚلہِ أسۍ روزدار بیٚہمو، تتہِ چھِ اَسہِ زکوٰۃ تہِ فرض، 2.5% دیُن پننہِ مالہٕ اندر، چاہے أمِس کٲنہِ چھِ یا أمِس ویٖرِ چھِ زٔمیٖنس منٛز، اتھ چھُ عُشُر دیُن۔ یِتھ پٲٹھۍ اللہ تعالیٰ ہن روزٕ چھِ فرض کٔرمٕژ، نٮ۪ماز چھَنہٕ فرض کٔرمٕژ، تتہِ چھُنہٕ یہِ تہِ کوٚرمُت فرض۔ یہِ تہِ چھُ حق سٲیلن ہُنٛد، یہِ چھُ مسکیٖنن ہُنٛد حق، یہِ چھُ امہِ حق، امہِ مالہٕ منٛز نٮ۪بر کڑُن۔ اگر نہٕ أسۍ یہِ زکوٰۃ چھِ دِوان کِہیٖنۍ، سون مال چھُ گژھان ناپاک۔ معاشرتس اندر چھُ یُس یہِ غُربتُک ریشیو چھُ آسان، یہِ چھُ بڑان۔ دِلس منٛز چھُ أمِس بُخل پٲدٕ گژھان۔ ماہِ مُبارکس فرمو رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، یہِ چھُ شہر المواسات، یہِ چھُ غم گُسٲری ہُنٛد رٮ۪تھ۔ اکثر چھِ أسۍ وٕچھان، أسۍ چھِ زکوٰۃ کڑان ییٚتھۍ رٮ۪تس اندر، کیازِ یتھ منٛز چھُ اللہ تعالیٰ اجر زیادٕ دِوان۔ لہذا کٔرِتھ ییٚلہِ أسۍ ماہِ رمضانس اندر روزدار روزو، تتہِ دِمو زکوٰۃ تہِ۔ یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان سٲنِس معاشرَس اندر، اکھ مُسلمان چھُ آسان روزدار تہِ روٗزِتھ، یہِ چھُ زکوٰۃ تہِ آسان دِوان، مگر سۭتۍ سۭتۍ چھُ یہِ ہمسایَس ستاوان۔ اگر یہِ روزدار روٗزِتھ تہِ پننِس ہمسایَس ستاوان چھُ، پننِس ہمسایَس ایٖزا چھُ دِوان، گوٚو روحی ماہِ رمضان، مقصد یہِ ماہِ رمضان چھُنہٕ أمِس حٲصِل گوٚمُت بالکل کِہیٖنۍ۔ روزن دوران تہِ اگر یہِ کٲم چھُ کران، ہمسایہِ سٕنٛدۍ چھِ عظیٖم حقوٗق۔ حضرت جبریٖل آو اَکہِ لَٹہِ رسول رحمت صلی اللہ علیہ وسلمس نِش۔ رسول اللہ صلی اللہ علیہ وسلم فرمان، حضرت جبریٖلن کٔر مےٚ ییٖژاہ تٲکیٖد، مےٚ ہسا باسیو، ییٖژاہ آیہِ مےٚ تٲکیٖد کرنہِ، مےٚ باسیو کہِ یۄس مےٚ پراپرٹی چھِ، یُس مےٚ وراثت چھِ، اتھ منٛز گوٚژھ نہٕ أمِس ہمسایس پیوٚن حصہٕ دیُن۔ ییٖژاہ کٔر حضرت جبریٖل علیہ الصلوۃ والسلامن کیٛاہ تٲکیٖد مےٚ۔ ییٚتہِ ماہِ رمضانس اندر اکھ مُسلمان روزدار آسہِ، تتہِ گژھِ نہٕ یہِ پننِس ہمسایس ددار واتناوُن۔ أمۍ سُنٛد ہمسایہِ گژھِ نہٕ أمۍ سٕنٛدِ زبٲنۍ سۭتۍ غٲر محفوٗظ آسُن کینٛہہ، أمۍ سٕنٛدِ اتھٕ سۭتۍ، أمۍ سٕنٛدِ عملہِ سۭتۍ۔ یہِ گژھِ پوٗرٕ پٲٹھۍ اَمیُک خیال تھاوُن۔ مگر ماہِ رمضانس منٛز تہِ چھُ آسان اکھ مُسلمان، ہمسایہِ چھُنہٕ آسان أمۍ سٕنٛدِ زبٲنۍ سۭتۍ محفوٗظ، أمِس چھُ ہمسایہِ سُنٛد حسد آسان، بغض آسان، یہِ چھُ ہمسایس سۭتۍ ظُلُم کران۔ ماہِ رمضان چھُ أمۍ سٕنٛدۍ اخلاق بہتر کران۔ حدیث پاکس منٛز فرمو رسول اللہ صلی اللہ علیہ وسلم، یِمن آو أکِس خاتوٗن ہُنٛد ذِکِر کرنہٕ۔ فرموکھ، روزٕ واریاہ سٮ۪ٹھاہ روزٕ تھاوان، اکھ دۄہ نہٕ پھٕٹراوان، زکوٰۃ سٮ۪ٹھاہ دِوان، خٲرات سٮ۪ٹھاہ کران، تمام عملہٕ چھِ کران، عمرہ تہِ چھِ کران، مگر فرموکھ اکھ نُقُص چھُ أمِس منٛز، یہِ چھِ ہمسایس کیٛاہ واتناوان؟ ایٖزا واتناوان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یہِ گژھِ جہنمس اندر۔ ییٖژاہ عملہٕ کٔرِتھ تہِ کتھ منٛز گژھِ یہِ؟ جہنمس اندر۔ کیازِ؟ یہِ چھِ پننِس ہمسایس کیٛاہ کران؟ یہِ چھِ پننِس ہمسایس ستاوان۔ ییٚلہِ انسانس کانٛہہ مُصیبت چھُ یِوان، اتہِ چھُنہٕ رشتہٕ دار گۄڈٕ یِوان، گۄڈٕ چھُ کُس واتان اور؟ گۄڈٕ چھُ ہمساے واتان۔ توے چھِ یہِ کہاوت عام دپان، رشتہٕ دار ہٮ۪کو نہٕ بدلٲیِتھ، مگر ہمساے ہٮ۪کو نہٕ بدلٲیِتھ۔ نہ، ہمساے ہٮ۪کو نہٕ بدلٲیِتھ کینٛہہ۔ توے چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان اَسہِ، ییٚلہِ تُہۍ گرس اندر کانٛہہ ضیافت ٲسِو تیار کران، چاہے ماز رٔنِو یا کانٛہہ تہِ رٔنِو، اتھ ٲسِو رس قطرٕ تراوان زیادَے، تاکہِ یہِ ٲسۍزیو واتناوان کٔمِس؟ پننِس ہمسایس تامتھ۔ اگرے کانٛہہ مُسلمان ماہِ رمضانس اندر روزٕ چھُ تھاوان، مگر ہمساے چھُ أمِس نِش غٲر محفوٗظ، زانُن گژھِ أمِس چھُنہٕ مقصد یہِ ماہِ رمضان سمجھ آمُت، روحی ماہِ رمضان چھُنہٕ أمِس حٲصِل گوٚمُت کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ ماہِ رمضانس اندر آسان سون مُسلمان، یہِ چھُ آسان روزدار تہِ، یہِ چھُ صدقہٕ تہِ دِوان، یہِ چھُ زکوٰۃ تہِ دِوان، یہِ چھُ ہمسایس سۭتۍ اصل سلوٗک تہِ کران، مگر مٲلِس ماجہِ ہُنٛد آسان نافرمان۔ اگر یہِ روزٕ تھٲوِتھ تہِ چھُ پننِس مٲلِس ماجہِ ہُنٛد نافرمان، دپُن گژھِ کہِ أمِس چھُنہٕ روحی ماہِ رمضان سمجھ آمُت، مقصد یہِ ماہِ رمضان چھُنہٕ أمِس حٲصِل گوٚمُت کینٛہہ۔ ییٚتہِ اللہ تعالیٰ پننہِ عبادتُک حُکُم چھُ دِوان، تتہِ چھُ اللہ تعالیٰ یہِ تہِ حُکُم دِوان، "وللوالدین احسانا"۔ ییٚتہِ اللہ تعالیٰ چھُ فرماوان، "کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون"، تتہِ چھُ اللہ تعالیٰ فرماوان، "وللوالدین احسانا"۔ پننِس مٲلِس ماجہِ سۭتۍ کٔرۍزِ احسن سلوٗک۔ اگر یہِ روزن دوران تہِ چھُ پننِس مٲلِس ماجہِ سۭتۍ بدتمیٖزی کران، یہِ چھُنہٕ مٲلِس ماجہِ ہٕنٛز خدمت کران، روحی ماہِ رمضان چھُنہٕ أمِس سمجھ آمُت۔ ماہِ رمضان اوس أمِس ہیٚچھناوان نرمی، عٲجزی، محبت، شفقت اوس أمِس ماہِ رمضان ہیٚچھناوان۔ گوٚو أمِس چھُنہٕ حقیٖقی ماہِ رمضان سمجھ آمُت کِہیٖنۍ۔ وٕنکیٚس چھِ أسۍ وٕچھان واریاہ لُکھ چھِ تِم تہِ، یِمن نہٕ مول موج چھُ وٕنکیٚس زِندٕ، مٲلِس ماجہِ ہُنٛد دیٖدار کرنہٕ خٲطرٕ چھُ تِمن قبرستان پٮ۪وان گژھُن۔ گوٚو اگر یہِ وٕنکیٚس یَتھ رٮ۪تس اندر تہِ چھُ، اگر چھُ وۄنۍ کٲنٛسہِ مول موج زِندٕ چھُنہٕ کینٛہہ، مگر تٔمِس پٮ۪ٹھ چھِ یہِ ذِمہٕ دٲری مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ دُعایہِ مغفرت کرُن۔ یا بیٚکِس حدیث پاکس منٛز تہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، اکھ جوان آو، یا رسول اللہ صلی اللہ علیہ وسلم، مول موج چھُنہٕ زِندٕ، بہٕ کِتھ پٲٹھۍ کرٕ تِمن سۭتۍ حُسنِ سلوٗک؟ تِم حظ گُزرے بچپنسٕے منٛز، بہٕ اوسُس لۄکُٹ۔ فرماوس، یِم تِہِنٛدۍ دوس یار چھِ، تِمن سۭتۍ کر حُسنِ سلوٗک۔ اَمیُک خیال تہِ چھُ تھاوُن۔ گوٚو ماہِ رمضانس اندر ییٚلہِ أسۍ روزدار روزو، تتہِ گژھو أسۍ مٲلِس ماجہِ ہٕنٛدۍ فرمان بردار تہِ آسُن۔ یہِ تہِ چھُ فرض اَسہِ پٮ۪ٹھ۔ یہِ تہِ چھُ قرآنُک حُکُم۔ ییٚتہِ قرآن اَسہِ روزن ہُنٛد حُکُم چھُ کران، تتہِ چھُ ونان مٲلِس ماجہِ ہٕنٛز خدمت کرنُک تہِ حُکُم دِوان۔ یِتھے پٲٹھۍ چھِ أسۍ وٕچھان، اکھ مول چھُ آسان، یہِ چھُ ماہِ رمضانس اندر روزدار تہِ روزان، ہمسایس سۭتۍ اصل سلوٗک تہِ کران، زکوٰۃ دِوان، مگر یہِ چھُ نیٚچوِس پٮ۪ٹھ ظُلُم کران۔ یہِ چھُ پننِس نیٚچوِس پٮ۪ٹھ ظٲلِم بنان۔ یہِ چھُ وراثتس منٛز ظُلُم کران۔ گوٚو اگر یہِ وراثتس منٛز ظُلُم چھُ کران، مقصد یہِ ماہِ رمضان چھُنہٕ أمِس سمجھ آمُت، نہ چھُ أمِس روحی ماہِ رمضان حٲصِل گوٚمُت۔ اگر چھِ یہِ روزدار تہِ آسہِ، یہِ صدقہٕ خٲرات تہِ آسہِ، مگر یُس یہِ پراپرٹی چھِ، یہِ پراپرٹی منٛز چھُنہٕ یہِ کورِ حصہٕ دِوان، گوٚو أمِس چھُنہٕ مقصد یہِ ماہِ رمضان آمُت سمجھ کینٛہہ۔ یہِ چھِ جاداد چھُپاوان، یہِ چھُ أکِس نیٚچوِس زیادٕ دِوان، بیٚکِس چھُ کم دِوان۔ زانُن گژھِ، أمِس چھُنہٕ ماہِ رمضانُک روح سمجھ آمُت کینٛہہ۔ ماہِ رمضان یہِ یژھان اوس أمِس نِش، یہِ چھُنہٕ تہِ کران کِہیٖنۍ۔ یِتھ پٲٹھۍ قرآنِ مجیدس اندر چھُ روزن ہُنٛد حُکُم آمُت کرنہٕ، تتہِ چھُ سورہ نساءس منٛز اللہ تعالیٰ یہِ تہِ فرمان، کٔمِس کوٗتاہ حصہٕ کھسہِ پراپرٹی منٛز۔ گوٚو زانُن گژھِ، أمِس چھُنہٕ ماہِ رمضانُک روح سمجھ آمُت کِہیٖنۍ۔ یہِ کوٗتاہ بوٚڑ گۄناہ چھُ، وراثت اللہ تعالیٰ سٕنٛدِ حُکمس مُطٲبِق یہِ نہٕ تقسیٖم آمٕژ کرنہٕ کینٛہہ، یہِ کوٗتاہ کبیٖر گۄناہ چھُ۔ اللہ تعالیٰ چھُ اتھ فرماوان سورہ نساءس اندر، ییٚلہِ پراپرٹی تقسیٖم کٔرِو، کِتھ کٔنۍ کٔرِو؟ پتہٕ چھُ اللہ تعالیٰ فرماوان، یُس نہٕ وۄنۍ اتھ تقسیٖم پٮ۪ٹھ یہِ پراپرٹی، اَتھ وراثت کَرٕنۍ، اَتھ تقسیٖم یِتھ پٲٹھۍ کہِ یِتھ پٲٹھۍ اللہ تعالیٰ وَنان چھُ۔ پَتہٕ چھُ اللہ تعالیٰ فرماوان، یہِ روزِ نارِ جہنمس منٛز ابداً ابدا۔ عٲش چھِ اَتھ کران بدل، مگر حساب چھُ پٮ۪وان کٔمِس دیُن؟ ییٚمۍ یہِ تھٲو اَتٮ۪تھ۔ گوٚو، ییٚلہِ أسۍ ماہِ رمضانس اندر روزدر روزو، تَتہِ تھاوو اَمیُک خیال، انصاف کرو قٲیِم۔ قرآن چھُ اَسہِ یی وَنان، ماہِ رمضان چھُ اَسہِ یہِ سبق دِوان، ییٚلہِ ژٕ مسجد منٛز حقوق اللہ کرکھ نا، تَتہِ تھاو گرس اندر تہِ عدل قٲیِم۔ ییٚلہِ ژٕ مسجد منٛز سجدٕ کرکھ نا، تَتہِ مہٕ کر ظُلم تہِ کٲنٛسہِ پٮ۪ٹھ کِہیٖنۍ۔ گوٚو، ماہِ رمضانس اندر چھُ اَسہِ یہِ خیال تھاوُن، کٲنٛسہِ ہُنٛد حق نہٕ کھیوٚن، اَمیُک اجتناب کَرُن۔ یِتھ پٲٹھۍ ماہِ رمضان تہِ روزٕ چھِ فرض، وراثت تہِ چھِ یِتھَے پٲٹھۍ تقسیٖم کَرٕنۍ۔ یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان ماہِ رمضانَس اندر، اَکھ مُسلمان چھُ روزدَر آسان، یہِ چھُ صدقہٕ خٲرات زکوٰۃ تہِ دِوان، یہِ چھُ مٲلِس ماجہِ ہُنٛد خدمت گُزار تہِ آسان، مگر بیٚنٮ۪ن ہُنٛد حق یہِ کھٮ۪وان۔ یہِ بیٚنٮ۪ن ہُنٛد حق تہِ چھُ اللہ تعالیٰ ہن مُقرر کوٚرمُت کَتھ منٛز؟ قرآنَس اندر۔ ییٚلہِ نہٕ وۄنۍ یہِ تقسیٖم چھُ یِتھ پٲٹھۍ کران کِہیٖنۍ، گوٚو أمِس چھُنہٕ روحی ماہِ رمضان سمجھ آمُت۔ ییٚلہِ ماہِ رمضان حُکُم چھُ کران روزن ہٕنٛز، تَتہِ چھُ اَمیُک کران کہِ یہِ پراپرٹی، اَتھ منٛز چھُ یہِ بیٚنٮ۪ن ہُنٛد حصہٕ۔ اگر نہٕ ژےٚ مٲلۍ دیُتُے وۄنۍ، مگر یِمن بیٚنٮ۪ن دِ پنُن حصہٕ۔ گوٚو یہِ تہِ چھُ أمِس پٮ۪ٹھ فرض۔ ییٚلہِ یہِ حقوق اللہ چھُ ادا کران، تَتہِ چھُ حقوق العباد تہِ ادا کرُن۔ اَتھ کۭتیاہ نۄقصان چھِ رِشتن ہٕنٛدۍ توڑ گژھان، اللہ تعالیٰ سٕنٛدِ حُکمس چھِ گژھان نافرمٲنی، خاندانن منٛز چھِ نفرت پٲدٕ سپدان۔ اسلام چھُ أمِس یژھان، ییٚتہِ یہِ روزٕ تھایہِ، یہِ گژھِ نہٕ ظُلم کرُن کینٛہہ، یہِ گژھِ انصاف قٲیِم کرُن، یہِ گژھِ لُکن ہٕنٛدۍ حقوٗق ادا کرُن۔ اسلام چھُنہٕ وظیٖفن ہُنٛد دیٖن کینٛہہ۔ اسلام چھُنہٕ وظیٖفن ہُنٛد دیٖن کینٛہہ۔ تۄہہِ وَنہِ کانٛہہ دروٗد پٔرِو ییٖتیٛاہ لٹہِ تہٕ تۄہہِ گژھنو گۄناہ معاف تہٕ پتہٕ گٔژھِو جنتس منٛز۔ نہ، اسلام چھُ اکھ پریکٹیکل دیٖن۔ یہِ چھُ اکھ مقصد واضح کران۔ یہِ چھُنہٕ وظیٖفن ہُنٛد دیٖن کینٛہہ۔ ییٚتہِ انسان حقوق اللہ ادا کرِ، تتہِ گژھِ سُہ حقوق العباد تہِ ادا کرُن۔ یِتھے پٲٹھۍ چھِ أسۍ ماہِ رمضانس اندر وٕچھان، اکھ مُسلمان چھُ آسان، یہِ چھُ روزدر تہِ روزان، یہِ چھُ مولوی صٲبس دعوت تہِ کران، یہِ چھُ نیاز تہِ کران، یہِ چھُ صدقہٕ خٲرات تہِ کران، مگر قرض دارس نہٕ قرض دِوان۔ چانہِ خٲرات کرنہٕ سۭتۍ وسہِ نہٕ قرض ژےٚ نکھٕ، مولوی صٲبس دعوت کرنہٕ، پیٖر صٲبس دعوت کرنہٕ سۭتۍ وسہِ نہٕ قرضہٕ نکھٕ۔ نہ، نہ، نہ۔ یِم کامہِ تہِ چھےٚ کرنہِ، مگر خٲرات کرنہٕ کھۄتہٕ بہتر چھُ ژےٚ کیٛاہ کرُن گۄڈٕ؟ قرضہٕ ژھٕنُن نکھٕ وٲلِتھ۔ صدقہٕ خٲرات کرنہٕ خٲطرٕ، مولوی صٲبس دعوت کرنہٕ خٲطرٕ، پیٖر صٲبس دعوت کرنہٕ خٲطرٕ چھُ بہتر، نیاز کرنہٕ خٲطرٕ چھُ بہتر گۄڈٕ قرض والُن نکھٕ۔ یہِ قرض چھُنہٕ معاف گژھان کینٛہہ۔ یہِ قرض چھُنہٕ معاف گژھان۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمووُکھ، شہیٖد سٕنٛدۍ سٲلِم گۄناہ چھِ معاف گژھان، سوائے قرض۔ قرض چھُس نہٕ معاف گژھان۔ توے ٲسۍ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ تِم جنازٕ ٲسۍ پران، تِم ٲسۍ گۄڈٕنیتھ یہِ دریافت کران، ییٚمِس ما چھُ قرض۔ تیٚلہِ ٲسۍ نہٕ جنازٕ تٔمِس شخصس پران۔ گوٚو ییٚلہِ أسۍ ماہِ رمضانس اندر روزدر روزو، تتہِ چھِ یہِ ذمہٕ دٲری، ییٚمِس مےٚ قرض چھُ ہیوٚتمُت، سُہ قرض کیٛاہ چھُ مےٚ کرُن؟ سُہ چھُ ادا کرُن مےٚ۔ یہِ چھُ قرض ییٚلہِ أسۍ واپس کرو، یہِ چھُ امانت دٲری ہُنٛد ثبوٗت دِوان، یہِ چھُ دیانت دٲری ہُنٛد ثبوٗت دِوان، یہِ چھُ ایٖمانُک ثبوٗت دِوان۔ گوٚو ماہِ رمضانس اندر ییٚلہِ أسۍ روزدر روزو، تتہِ کرو أسۍ ییٚمہِ کتھِ ہٕنٛز یہِ کوٗشش، یُس أسۍ قرض ہیوٚتمُت چھُ کٲنٛسہِ، یہِ قرض کرو ادا کرنٕچ کوٗشش۔ صدقہٕ خٲرات، زکوٰۃ دِنہٕ برونٛہہ چھُ أمِس کرُن گۄڈٕنیتھ قرض ادا۔ یہِ قرض وٲلِس یُس قرض، یہِ قرض چھُنہٕ معاف گژھان بالکل کِہیٖنۍ۔ اگر وۄنۍ یہِ قرض چھُ ادا کران کِہیٖنۍ، گوٚو اَمہِ تَل چھُ تران سیوٚد فِکرِ کہِ روحی ماہِ رمضان، مقصد یہِ ماہِ رمضان چھُنہٕ أمِس سمجھ آمُت بالکل کِہیٖنۍ۔ یِتھے پٲٹھۍ چھُ یہِ ماہِ رمضان، اَتھ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، یہِ چھُ شہر المواسات، یہِ چھُ غم گُسٲری ہُنٛد رٮ۪تھ۔